السلام علیکم مےٚ حظ ناو محمد ایوب پیٖر محمد ایوب بہٕ حظ چھُس آسان پیٖرِ کٲملہِ سٕنٛدی ییٚتہِ چھِ یِوان غریٖب غُربات أمیٖر غریٖب تمام ہیٚنٛدۍ سِکھ ڈوٗگرٕ تمام مُلکَن ہِنٛدۍ گامہٕ شہرٕکۍ ییٚتہِ اوس یہِ بنٛد ییٚتہِ اوس نہٕ بَنان وَتِنہٕ پَکُن کوچہِ مٔنٛزۍ نہٕ پَکُن سورُے مسجِد اَستان ٲسۍ بنٛد باقٕے چیٖز ٲسۍ سٲری یَلہٕ مگر یِم زٕ چیٖز کٔرِکھ بنٛد سٮ۪ٹھاہ پرٛابلِم گٔے یہِ وٕنکٮ۪ن یَنہٕ یہِ یَلہٕ گوٚو راتہٕ پٮ۪ٹھ تَنہٕ ہیوٚتُن لُکَن دِل تہِ گژھُن یَلہٕ ہیوٗ دٮ۪ماغ تہِ کیٛازِ ماجہِ بیٚنہِ کورِ نیٚچی لۄکٕٹۍ بٔڑۍ یِم ٲسۍ أکسٕے کُٹھِس منٛز بِہِتھ گژھان یِم ٲسۍ بٮ۪مارٮ۪ن کُن لَمان وۄنۍ گٔے اورٕ یِن مِن میٖٹھ وٕنکٮ۪ن ہیوٚتُن دٮ۪ماغَس ہاٹَس تہٕ أڑجَن واش نیرُن بہٕ چھُس اپیٖل کَران یِمَن اگرَے ماسکہٕ تھاوَن بہٕ اَدَب پٲٹھۍ آسان اَستانا یہِ نہ حظ چھُنہٕ پرٛابلِم کُنہِ یِم تہِ یِن تِم یِن ماجہِ یِن کورِ یِن بیٚنہِ یِن بٲے یِن بُزرٕگ یِن أمیٖر غریٖب یور یِوان پنٛنہِ حاجتہٕ مُصیٖبتَن اللہ تعالیٰ کَرٮ۪کھ نہٕ خٲلۍ کینٛہہ یہِ چھُ دیٖن اِسلام یِمو پھولو حضرت امیٖر کبیٖرَن میٖر سید علی ہمدٲنٮ۪ن گوسہِ پاک میون چھُ ییٚمہِ شانٕے مُبارک دٲر رسوٗلہِ کٔرمٕژ مہراجہِ وِزِ یِم چھِ دربارِ غوثُ العظم ییٚتہِ چھُنہٕ کانٛہہ خٲلۍ نیران ییٚتہِ چھِ خدمت واجنہِ خدمت گُزار یِم چھِ ڈُوان یِم بِچٲرۍ ٲسۍ تَتھ منٛز تہِ یوٚتَن حٲضِری ترٛاوان ییٚتہِ چھِ سٲری پنٛنہِ پنٛنہِ حاجہِ یِوان شوقَن گوسہِ پاکہٕ سٕنٛدِ سارنٕے کَرِ نالَس گُلزار بہٕ چھُسو اپیٖل کَران گورمٮ۪نٛٹَس تہِ أمِس تہِ پَزِ سون خیال تھاوُن یِم چیٖز گژھِ نہٕ بنٛد گژھٕنۍ زانٛہہ یِژھ پرٛابلِم گٔژھ نہٕ زانٛہہ گژھٕنۍ تہٕ بیٚیہِ یِم یِن ماسکہِ یِن گٔنٛڈِتھ با اَدَب نیرَن تہٕ اَژَن پَتہٕ گوٚو یۄس یہِ لول آسہِ یۄس یہِ حاجت آسہِ سُہ کَرَن دربار پیش وۄتھَن تہٕ نیرَن سارنٕے کٔرِن حلہِ مُشکِل اَصٕل ہاں